بسم اللہ الرحمن الرحیم۔ جی، سون سکوٗل چھُ UPS مقامی شاہ ولی۔ آز چھِ 28 جُلائی۔ کلاس چھُ اَسہِ 8تھ، سبجیکٹ چھُ کشمیٖری۔ سون ٹاپک چھُ مخدوٗم صٲب۔ تُہۍ کٔرۍتو پَنُن کٲشِر کِتاب، اَتھ منٛز چھُ پیج نمبر 38۔ پٔتمہِ لَٹہِ پوٚر اَسہِ اَمِکۍ واریاہ ٹاپک، بلکہِ اَکہِ پھِرِ چھِ اَسہِ کِتاب پٔرمٕژ تہِ۔ مخدوٗم صٲبَس مُتعلِق کیٛاہ چھُ لیوٗکھمُت یِم کِتابہِ وٲلۍ، تہِ پَرو أسۍ۔ تُہۍ تہِ کٔڑِو پَنٕنۍ کِتاب، تھٲیِو برٛونٛہہ کَنہِ۔ اَتھ منٛز چھُ مخدوٗم صٲبَس مُتعلِق، یہِ کر چھُ زامُت، یِم کر گُزرے، یِم کَتہِ زاے، تہٕ کیٛاہ ٲسۍ مخدوٗم صٲبَس باقی ناو، لۄکچار پٮ۪ٹھَے کیٛاہ کوٚرُن، اُستاد کٕم ٲسۍ، گَریُک حال، سورُے اَتھ منٛز لیکھنہٕ آمُت۔ اَتھ منٛز چھِ پٮ۪ٹھ کَنۍ کینٛہہ الفاظ تہِ دِتھ۔ اعتراف چھُ گۄڈٕنیُک لفظ، تصوف چھُ، شریعت، لوٚب روزُن، تیٖر اندٲزی، لوٚر روزُن۔ لوٚب روزُن تہٕ لوٚر روزُن، یِم چھِ زٕ الفاظ اَتھ منٛز۔ حضرت شیخ حمزہ رحمۃ اللہ علیہ مخدوٗم چھِ کٔشیٖرِ ہٕنٛدۍ پایہِ بٔڑۍ ولی اللہ۔ تِمن چھِ محبوب العالم تہٕ سلطان عارفین رحمۃ اللہ علیہ تہِ ونان۔ زیادٕ پہن چھِ مخدوٗم صٲب ناوے یاد یِوان کرنہٕ۔ تِم چھِ 900 ہجری منٛز زٲنہٕ گیٖر علاقہٕ کِس تُجر گامَس منٛز زامٕتۍ۔ چھِ یاد تھاوُن، تُجرَس منٛز چھِ، تُجر حض چھِو تُہۍ زانان، اکھ گام، تَتھ چھِ زٲنہٕ گیٖر وَنان، تَتہِ چھِ یِم زامٕتۍ۔ باب صٲبَس اوسُکھ ناو عثمان رین تہٕ ماجہِ مریم۔ کیٛاہ اوسُکھ باب صٲبَس ناو؟ عثمان۔ ماجہِ کیٛاہ اوسُکھ ناو؟ مریم۔ مٲلۍ ماجہِ اوسُکھ حمزٕ ناو کوٚرمُت۔ أمِس کٔمۍ چھُ حمزٕ کوٚرمُت ناو؟ پنٕنۍ مٲلۍ تہٕ ماجہِ، یعنی شیخ حمزٕ۔ یِہٕنٛدِ خاندان منٛز چھِ پتہٕ وتہٕ ناماوار سپہ سالار، حٲکِم، عٲلِم تہٕ عٲبِد ؤتھمٕتۍ۔ یعنی یِم چھِ خاندٲنی تھدِ خاندانٕکۍ۔ یِہٕنٛدِس خاندانَس منٛز چھِ ٲسمٕتۍ سپاہ تہِ، حٲکِم بادشاہ تہِ، عٲلِم تہِ تہٕ عٲبِد تہِ۔ عٲلِم گوٚو یَس علم آسہِ کٲفی، عٲبِد گوٚو عبادت گُزار۔ مخدوٗم صٲب ٲسۍ لۄکچار پٮ۪ٹھَے خۄش کلام تہٕ پٔزۍ یٲرۍ۔ کیٛاہ ٲسۍ؟ اَکھ اوس یِہُنٛد کلام اَصٕل، بیٚیہِ ٲسۍ ہمیشہِ پوٚز وَنان۔ آوارٕ شُرٮ۪ن نِش ٲسۍ لوٚب روزان، خاموشی تہٕ تنہٲیی ٲسۍ پسنٛد کران۔ یعنی یِم شُرۍ ہورٕ یورٕ پھیران، تِمن نِش ٲسۍ دوٗر آسان۔ گِنٛدنَس درٛۄکنَس ٲسۍ نہٕ زیادٕ لٲرۍ، یعنی اَتھ سۭتۍ ٲسۍ نہٕ زیادٕ وقت دِوان۔ دَپان تیٖر اندٲزی تہٕ گُرۍ سوٲرۍ ہُنٛد اوسُکھ لۄکٹہِ پانے پٮ۪ٹھَے شوق۔ کیٛاہ ٲسۍ کران؟ اَکھ ٲسۍ تیٖر چلاوان زیادٕ، بیٚیہِ ٲسۍ گُرۍ سوٲرۍ کران۔ پرٛٲنِس زمانَس منٛز ٲسۍ نہٕ نُم ہتھیار کینٛہہ، تیٖر ٲسۍ زیادٕ پَہنَس لوٗکھ چلاوان۔ یِم گاڑِ تہِ آسہٕ نہٕ کینٛہہ، یِم أسۍ وٕنکیٚنَس وٕچھان چھِ، بلکہِ یِمَے گُرۍ اوٗنٹ ٲسۍ۔ کم زیادٕ عربی تعلیٖم آیہِ گرسٕے منٛز پرناونہٕ۔ اتھ زمانس منٛز ٲسۍ سرینگرس منٛز زٕ مشہوٗر خانقاہ۔ یتھ زمانس منٛز شیخ العالم ٲسۍ، تمہِ وقتہٕ ٲسۍ سٲنِس سرینگرس منٛز زٕ خانقاہ۔ اکھ اوس سلطان حسن شاہن شیخ الاسلام بابا اسماعیل کبروی سٕنٛدِ ناوِ تعمیٖر کرنومُت۔ کٔمۍ اوسُکھ اکھ کرنومُت؟ سلطان حسن شاہن۔ اتھ ٲسۍ خانقاہ بابا اسماعیل کبروی ونان۔ یہِ اوس پۄکھرِ بل ہیوٚر وٲرثہِ خانہٕ نِش چاہس نِش۔ خانقاہ اوس اکہِ مذہبی درسگاہ کِنۍ تہِ استعمال سپدان۔ خانقاہس منٛز ٲسۍ ذِکر تہِ کران، پرناوان تہِ۔ حضرت مخدوٗم صٲب آیہِ لوٚک پانے اتھ خانقاہس منٛز دٲخل کرنہٕ لۄکٹے۔ امہِ کِس درسگاہس منٛز پوٚر تِمو أکِس ؤرۍیَس قرآنِ مجیٖد۔ فتح اللہ خۄش خوان اوسُکھ وۄستاد، یعنی یِہُنٛد وۄستادَس کیٛاہ اوس ناو؟ فتح اللہ۔ ٹھیٖک چھا؟ یِتھ پٲٹھۍ پَرو أسۍ أمِس برٛونٛہہ کُن کیٛاہ چھُ أمۍ کوٚرمُت، تہِ پَرو أسۍ بیٚکہِ ساتہٕ برٛونٛہہ کُن۔